ٹاٹھیو بچو، السلام علیکم۔ یُس یہِ ویٖڈیو چھُ، یہِ چھُ بیٚیہِ سیونتھ کلاس باپتھ، science subject, physical and chemical changes. پٔتمِس ویٖڈیوَس منٛز وٕچھاو اَسہِ کیٚمِکل چینج کیٛاہ گوٚو۔ یِہوٚے سمجھو تھوڑا بیٚیہِ ڈِٹیلَس منٛز، بیٚیہِ وٕچھو یُس یہِ کیٚمِکل چینج آسان چھُ، اَمیُک چھا اَسہِ کانٛہہ فٲیدٕ یِوان کِنہٕ کِہیٖنۍ نہٕ۔ تہٕ کیٚمِکل چینج پاو بہٕ بیٚیہِ تۄہہِ یاد، a change in which one or more new substances are formed is called a chemical change. یُس یہِ کیٚمِکل چینج آسان چھُ، اَتھ منٛز ہسا چھِ اکھ سبسٹنس یا واریاہ سبسٹنس چھِ اَتھ منٛز نٔے سبسٹنس بَنان۔ یُس تہِ کیٚمِکل چینج آسان چھُ، کیٚمِکل چینج گٔے سُے چینج یَتھ منٛز کانٛہہ نوٚو سبسٹنس بَنہِ۔ ییٚلہِ کُنہِ چیٖز کٮ۪ن کیٚمِکل منٛز تبدیٖلی یی، اَتھ چھِ وَنان أسۍ ہسا گٔے chemical change. Chemical change is also called a chemical reaction. تہٕ یُس یہِ کیٚمِکل چینج آسان چھُ، اَتھ چھِ وَنان کیٚمِکل ریکشن تہِ چھِ اَتھ وَنان۔ تہٕ یُس یہِ کیٚمِکل چینج آسان چھُ، دَپان یہِ چھا اَسہِ کانٛہہ فٲیدٕ دِوان کِنہٕ کِہیٖنۍ نہٕ؟ It is very useful for our lives. دَپان کینٛہہ کیٚمِکل چینج ہسا چھُ سانہِ زندگی خٲطرٕ واریاہ مُفیٖد آسان۔ مثال کے طور پر، ییٚمہِ ساتہٕ أسۍ میٹلز کھالان چھِ زٔمیٖن تَل، ییٚلہِ أسۍ اورز یِم آسان چھِ، یعنی کہِ ییٚلہِ أسۍ، یُس اَسہِ پٔتمہِ ایٹتھَس منٛز پَرِیاو اَسہِ یا پٔتمٮ۪ن ویٖڈیووَن منٛز پَرنایے أمِس مِنرَلٕز پَرنایے، میٹیلِک مِنرَلٕز پَرنایے۔ ییٚلہِ أسۍ زٔمیٖن تَل میٹیلِک مِنرَلٕز کھالان چھِ، ییٚلہِ زٔمیٖن تَل شِستَر آسہِ اَسہِ کھالُن یا کاپَر یا گولڈ یا بیٚیہِ کانٛہہ چیٖز، کانٛہہ تہِ میٹَل یُس آسہِ اَسہِ کھالُن، تہٕ سُہ چھُ آسان اورَس منٛز، یعنی کہِ تِم چھِ واریاہ چیٖز آسان رَلہٕ۔ اگر أسۍ میٹَل کھالو زٔمیٖن تَل، تَتھ سۭتۍ چھِ آسان واریاہ چیٖز بیٚیہِ رَلہٕ۔ سُہ چھُ پَتہٕ پٮ۪وان اَسہِ الگ کَرُن، سُہ چھُ پٮ۪وان پَتہٕ صاف کَرُن یہِ میٹَل۔ شِستَر چھُ پٮ۪وان الگ کَڑُن، سِلوَر چھُ پٮ۪وان الگ کَڑُن، یا بیٚیہِ کانٛہہ چیٖز میٹَل آسہِ، سُہ چھُ پٮ۪وان الگ کَڑُن، اَلومِنِیَم چھُ پٮ۪وان الگ کَڑُن۔ تہٕ یُس یہِ میٹَل الگ کَڑُن، یہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ الگ کٔرِتھ؟ دَپان، یہِ ہسا چھِ أسۍ الگ ہٮ۪کان کٔرِتھ یِموَیو کیٚمِکل ریکشنو سۭتۍ۔ اَتھ چھِ اَسہِ کیٚمِکل چینج پٮ۪وان کَرٕنۍ۔ یہِ چھُ یِوان گرماونہٕ، اَتھ چھِ یِوان واریاہ کیٚمِکل ترٛاونہٕ سۭتۍ، تِمو سۭتۍ چھِ اَتھ ریکشن گژھان۔ ییٚلہِ تِم ریکشن گژھان چھِ، ریکشنو سۭتۍ چھِ نیران الگ، یِم چیٖز نیران الگ۔ یِتھ پٲٹھۍ أسۍ پٔتمِس ویٖڈیووَس منٛز وٕچھاو، مےٚ وَنیٛاو یہِ، اگر اَسہِ آسہِ اوٚنمُت کاپر سلفیٹ سولوٗشن، پَتہٕ ترٛاوو أسۍ أتھۍ کاپر سلفیٹ سولوٗشنَس منٛز ترٛاوو أسۍ آیرن بلیڈ، شِستٕرو بلیڈ یا شِستٕرو کیُل ترٛاوو۔ یُس یہِ شِستٕرو کیُل آسہِ یا شِستٕرو بلیڈ آسہِ، اَمہِ پٮ۪ٹھ چھُ یہِ شِستٕر گژھان تھوٚد ؤتھِتھ۔ یہِ شِستٕر چھُ اَمہِ پٮ۪ٹھ تھوٚد گژھان ؤتھِتھ، یہِ چھُ رَلان ہُتھ آبَس سۭتۍ۔ یہِ چھُ رَلان آبَس سۭتۍ، کاپر سلفیٹ سۭتۍ چھُ یہِ رَلان۔ ییٚلہِ یہِ اَتھ کاپر سلفیٹ سۭتۍ رَلان چھُ، کاپر سلفیٹ پٮ۪ٹھ یُس کاپر آسان چھُ، سُہ کاپر چھُ اَتھ بلیڈَس پٮ۪ٹھ کھسان۔ اَمیُک مطلب گوٚو، اَکھ کیٚمِکل ووٚتھ تھوٚد، گوٚو بیٚکِس جایہِ، بیٛاکھ کیٚمِکل ووٚتھ تھوٚد، آو یَتھ جایہِ۔ اَتھ چھِ وَنان أسۍ، یہِ ہسا گٔے کیٚمِکل ریکشن۔ تہٕ یہِ کیٚمِکل ریکشن، یِژھے کیٚمِکل ریکشن چھِ اَسہِ لَگان بکار، ییٚمہِ ساتہٕ أسۍ ایٚکسٹریکشن آف میٹلز کران چھِ یا ایٚکسٹریکشن آف مِنرَلز کران چھِ۔ ییٚمہِ ساتہٕ أسۍ زٔمیٖن تَل کھالان چھِ، کِم میٹلز کھالان، شِستَر کھالو یا ترٛام کھالو، سُہ چھُنہٕ اورٕ، تِم چھِنہٕ زٔمیٖن تَل ترٛام پلیٹ نیران کینٛہہ یا زٔمیٖن تَل چھِنہٕ شِستٕرو راڈ نیران کینٛہہ۔ تیٚلہِ کیٛاہ چھُ سُہ نیران؟ سُہ چھُ آسان اورَن ہٕنٛز شکلہِ منٛز۔ أکِس أکِس میٹلَس سۭتۍ چھِ، اَکھ اَکھ میٹل چھُ آسان خبر کۭتہَن چیٖزَن منٛز بنٛد۔ تہٕ پَتہٕ چھُ یہِ پٮ۪وان الگ کَرُن۔ الگ کَمہِ سۭتۍ چھِ أسۍ یہِ ہٮ۪کان کٔرِتھ؟ اَتھ چھِ پٮ۪وان سیٖریٖز آف کیٚمِکل چینجِز کَرٕنۍ۔ دَپان اَتھ منٛز چھِ واریاہ کیٚمِکل چینج پٮ۪وان کَرٕنۍ۔ گۄڈٕ چھِ پٮ۪وان اَکھ کیٚمِکل چینج کَرٕنۍ، تَمہِ سۭتۍ چھُ اَکھ چیٖز گژھان الگ، پَتہٕ بیٛاکھ کیٚمِکل چینج، اَمہِ سۭتۍ چھُ بیٛاکھ چیٖز گژھان الگ، پَتہٕ بیٛاکھ کیٚمِکل چینج، اَمہِ سۭتۍ چھُ گژھان بیٛاکھ چیٖز الگ۔ یِتھ پٲٹھۍ یِم چیٖز یِوان الگ الگ کَرنہٕ۔ اَتھ چھِ اَسہِ یِم کیٚمِکل چینج دِوان فٲیدٕ۔ یا یِم أسۍ دَوا کھٮ۪وان چھِ، a medicine is the end product of a chemical reactions. یُس تہِ أسۍ دَوا کھٮ۪مو، چاہے پیراسٹمال ٲسۍتَن، چاہے ٹرٛایگان ٲسۍتَن، چاہے اینٹی بایوٹِک ٲسۍتَن، دَپان یِم تہِ یِم دَوا آسان چھِ، یِم دَوا کیٛاہ چھِ آسان؟ یِم چھِ آسان ساینَس دانو یا یِم یِم دَوا بَناوَن وٲلۍ آسان چھِ، یِمو چھِ آسان یِم کیٚمِکل ریکشن کَرِمَژٕ، پَتہٕ چھِ آسان یِمو یِم دَوا بَنٲومٕتۍ۔ یہِ چھُ آسان کُنہِ تہِ کیٚمِکل ریکشن ہُنٛد اینڈ پروڈکٹ چھُ یہِ دَوا آسان۔ یعنی کہِ کیٚمِکل ریکشن کران، پَتہٕ تِم ریکشن منٛز نیران پروڈکٹ، سُے پروڈکٹ چھُ آسان دَوا۔ یِتھ پٲٹھۍ چھِ دَوا یِوان کیٚمِکل ریکشنو سۭتۍ بدلاونہٕ یا کیٚمِکل چینجو سۭتۍ چھِ یِوان بناونہٕ دَوا۔ یِتھ پٲٹھۍ چھِ یِم دَوا بَنان۔ اَتھ تہِ چھِ اَسہِ لَگان کیٚمِکل چینجِز بکار، یا اَتھ تہِ چھِ یِم کیٚمِکل ریکشنز لَگان اَسہِ بکار۔ یا یِتھَے پٲٹھۍ یِم أسۍ صابنہِ بَناوان چھِ، ڈِٹرجنٹٕس چھِ بَناوان، یا سوپٕس اینڈ ڈِٹرجنٹٕس۔ سوپٕس گٔے یُس سوپ گٔے یُس أسۍ صابن استعمال کران چھِ سرٛان کرنہٕ خٲطرٕ، ڈِٹرجنٹ گٔے یُس اَسہِ صابن لَگان چھُ بکار پَلو وَلو چھلنَس۔ یِم یِم سوپٕس اینڈ ڈِٹرجنٹٕس آسان چھِ، یِم تہِ چھِ کیٚمِکل ریکشنو سۭتۍ بَنان۔ یہِ چھُ کیٚمِکل ریکشن آسان کٔرمٕژ، پَتہٕ کیٚمِکل ریکشن تھرٛوٗ چھِ یہِ صابن یِوان بَناونہٕ یا ڈِٹرجنٹ یِوان بَناونہٕ۔ یِتھَے پٲٹھۍ یِم تہِ پلاسٹک مٹیٖریَلٕز آسان چھِ، یُس تہِ پلاسٹک آسان چھِ، ییٚکیٛاہ تُہۍ چھِو وٕچھان پلاسٹک چھِ آسان یا پولیٖتھیٖن آسان چھِ یا تِم ترٛپال چھِ آسان، یِم سٲری چھِ بَنان کَمو سۭتۍ؟ یِم چھِ بَنان کیٚمِکل ریکشنو سۭتۍ۔ تہٕ اوترٕ پَرنایو مےٚ أکِس جایہِ، أکِس ویٖڈیووَس منٛز، یا تَتھ منٛز وٕچھے اَسہِ تِم پیٹرولیم یُس أسۍ زٔمیٖن تَل کھالان چھِ، تَتھ پیٹرولیمَس کۭتیٛاہ چیٖز چھِ بَنان؟ تَتھ پیٹرولیمَس وَنیٛاو مےٚ، تَتھ ہسا چھُ بَنان ڈیٖزل تہِ چھُ نیران تٔتھۍ، پیٹرول تہِ چھُ نیران تٔتھۍ، تٔتھۍ ہسا چھُ بَنان، تٔتھۍ پیٹرولیمَس ہسا چھُ بَنان ویکٕس تہِ چھُ تٔتھۍ نیران، تٔتھۍ پیٹرولیمَس ہسا چھُ واسلیٖن تہِ چھُ تَتھ بَنان۔ تہٕ یُس یہِ ویکٕس بَناوُن پیٹرولیمَس یا واسلیٖن بَناوُن، یہِ چھُ کیٚمِکل ریکشنو سۭتۍ بَنان۔ اَتھ تہِ چھِ لَگان اَسہِ کیٚمِکل ریکشنز بکار۔ اِنڈیٖڈ دَپان پرٛٮ۪تھ کُنہِ فیٖلڈَس منٛز ہسا چھِ اَسہِ یِم کیٚمِکَل رِیَکشَنٕز بکار لَگان۔ یِمو کیٚمِکَل رِیَکشَنو سۭتۍ چھِ أسۍ یِم چیٖز ہٮ۪کان بَنٲیِتھ۔ Every new material is discovered by studying chemical changes. دَپان کانٛہہ تہِ نوٚو مٹیٖریَل یُس دُنیاہَس پٮ۪ٹھ بَنان چھُ، سُہ نوٚو مٹیٖریَل ہسا چھُ تیٚلہِ بَنان تہٕ ییٚلہِ ہسا کیٚمِکَل چینج سٹڈی کران چھِ۔ ییٚلہِ ہسا اَمہِ چیٖزٕکۍ کیٚمِکَل یِوان چھِ وٕچھنہٕ، پَتہٕ تِم کیٚمِکَل یِوان تبدیٖل کرنہٕ یا بیٚکِس سۭتۍ رَلان، پَتہٕ یہِ تبدیٖلی کرنہٕ، پَتہٕ چھُ یہِ نوٚو مٹیٖریَل بَنان اَتہِ۔ تہٕ یِتھَے پٲٹھۍ وٕچھو أسۍ، تہٕ ییٚمہِ ساتہٕ یہِ کیٚمِکَل رِیَکشَن گژھان چھِ، کینٛہہ چیٖز چھِ تَمہِ ساتہٕ گژھان، یِم چیٖز گژھن یاد تھاوٕنۍ۔ کیٚمِکَل رِیَکشَن گژھن یَس کیٛاہ کیٛاہ چھِ گژھان؟ Heat, light or any other radiation, ultraviolet for example, may be given off or absorbed. دَپان ییٚمہِ ساتہٕ تہِ کانٛہہ کیٚمِکَل چینج گژھان چھُ، ییٚمہِ ساتہٕ تہِ کانٛہہ کیٚمِکَل رِیَکشَن گژھان چھُ، دَپان تَتہِ ہسا چھُ نیران، یا نیرِ تَتہِ ہیٖٹ، یا نیرِ تَتہِ لایٹ، یا نیرِ تَتہِ بیٚیہِ کانٛہہ ریڈیشَن، تَتہِ ہیٚکہِ الٹرا وایلیٹ ریڈیشَن تہِ نیٖرِتھ۔ کانٛہہ تہِ ہیٖٹ نیران چھُ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ تہِ کیٚمِکَل رِیَکشَن گژھان چھُ، یا نیرِ ہیٖٹ، یا نیرِ لایٹ، تہٕ یا نیرِ تَتہِ بیٚیہِ کانٛہہ radiation. Sound may be produced. Chemical reaction ییٚمہِ ساتہٕ گژھان چھُ، تَمہِ ساتہٕ ہیٚکہِ آواز تہِ نیٖرِتھ۔ کیٚمِکَل چینج سۭتۍ چھِ ہٮ۪کان آواز تہِ نیٖرِتھ۔ یِتھ پٲٹھۍ اَسہِ راتھ وٕچھا تَتھ پٔتمِس ویٖڈیوَس منٛز، ییٚمہِ ساتہٕ اَسہِ اوٚن یہِ ایسِٹِک ایسِڈ، سرکہٕ اوٚن، سرکَس سۭتۍ ترٛوو سوڈَر، ییٚمہِ ساتہٕ سرکَس سۭتۍ سوڈَر ترٛاوان چھِ، تَتھ چھِ ژھی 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 ساوُنٛڈ ہِش چھِ تَتھ گژھان، ہِسِنٛگ ساوُنٛڈ چھُ تَتھ گژھان۔ سُہ کیٛاہ چھُ گژھان؟ تَمیُک مطلب گوٚو اَتھ نہ سا گٔے کیٚمِکَل چینج۔ یا اگر تُہۍ تَتھ ٹیسٹ ٹیوٗبَس تھپھ تہِ کٔرِو نیٚبٕرۍ کِنۍ، ٹیسٹ ٹیوٗب چھُ تھوڑا بہت گرمان تہِ۔ گرمُن مطلب گوٚو اَمہِ منٛز درٛاے ہیٖٹ۔ ہیٖٹ نیرُن تہِ گٔے کیٚمِکَل چینجَس علامت۔ اَمیُک مطلب گوٚو کیٚمِکَل چینج ہسا گٔے۔ کیٚمِکَل چینجَس یَس چھِ نیران ہیٖٹ، کیٚمِکَل چینجَس چھِ ہٮ۪کان لایٹ تہِ نیٖرِتھ، کیٚمِکَل چینج سۭتۍ چھِ ہٮ۪کان ساوُنٛڈ تہِ چھِ ہٮ۪کان تَمہِ ساتہٕ نیٖرِتھ۔ A change in smell may take place or a new smell may be given off. دَپان ییٚمہِ ساتہٕ یہِ کیٚمِکَل چینج گژھان چھِ، اَمہِ ساتہٕ ہسا ہیٚکہِ مُشُک تہِ ؤتھِتھ۔ مُشُک ہسا ہیٚکہِ اَمہِ ساتہٕ یِتھ، یا نوٚو مُشُک ہیٚکہِ ؤتھِتھ اَمہِ ساتہٕ۔ A colour change may take place. کُنہِ ساتہٕ چھُ کیٚمِکَل چینج سۭتۍ کَلَر تہِ گژھان اَمہِ چیٖزُک تبدیٖل، یَتھ منٛز یہِ کیٚمِکَل چینج گژھِ۔ A gas may be formed. Chemical change سۭتۍ چھُ کُنہِ ساتہٕ گیس تہِ ہٮ۪کان بٔنِتھ۔ پَگاہ آسہِ، بٕتھِ آسہِ اَتھ سوال، ؤنِو سا کیٚمِکَل چینج سۭتۍ کیٛاہ کیٛاہ چھُ گژھان؟ ہیٖٹ، لایٹ چھِ ہٮ۪کان نیٖرِتھ، یا بیٚیہِ کانٛہہ ریڈیشَن چھِ ہٮ۪کان نیٖرِتھ، ساوُنٛڈ چھِ ہٮ۪کان پرٛوڈیوٗس گٔژھِتھ، یا سٕمیل چھِ گژھان چینج، یا کَلَر چھِ گژھان یہِ چینج، یا نوٚو گیس چھُ اَتہِ بَنان۔ یِم گٔے کیٚمِکَل چینج ہٕنٛز علامت۔ دَپان اَسہِ وٕچھاو یَتھ منٛز یہِ میگنیٖشیَم، ییٚمہِ ساتہٕ دَزاو سُہ میگنیٖشیَم رِبَن، تَتھ وَنیٛاو اَسہِ یہِ ہسا گوٚو کیٚمِکَل چینج، تِکیٛازِ تَتہِ بَنیٛاو سوٗر۔ ییٚلہِ یہِ میگنیٖشیَم دَزُن گوٚو کیٚمِکَل چینج، یُس أسۍ گَرِ دۄہ دۄہ زیُن زالان چھِ، سُہ گوٚو نا تیٚلہِ chemical change? Yes, that is also a chemical change. یُس أسۍ گَرِ زیُن زالان چھِ، أسۍ چھِ لٔکٕر اَنان، پَتہٕ چھِ زالان، زِنہِ ۂٹ چھِ أسۍ زالان۔ ییٚمہِ ساتہٕ یہِ زِنہِ ۂٹ أسۍ زالان چھِ، اَتھ چھُ بَنان سوٗر یا اَتھ چھُ بَنان ژِنۍ۔ یعنی کہِ ٲدۍ پٮ۪ٹھ اوس یہِ اَکہِ قٕسمُک چیٖز، یہِ بَنیٛاو بیٚیہِ قٕسمُک چیٖز۔ ٲدۍ پٮ۪ٹھ اوس یہِ اَکہِ قٕسمُک چیٖز، وۄنۍ بَنیٛاو اَتھ بیٚیہِ، اَمِکۍ کیٚمِکَل گٔے چینج، اَتھ وَنان أسۍ یہِ ہسا گٔے کیٚمِکَل چینج۔ یعنی کہِ دَزُن یُس تہِ چھُ، چاہے أسۍ کول زالو، چاہے أسۍ گیس زالو، چاہے أسۍ لٔکٕر زالو، یِم گٔے سارے کیٚمِکَل چینج۔ تِکیٛازِ دَزنہٕ سۭتۍ چھِ اَکھ ہیٖٹ تہِ نیران، دَزنہٕ سۭتۍ چھِ لایٹ تہِ نیران، دَزنہٕ سۭتۍ چھِ ہیٖٹ تہِ نیران، لایٹ تہِ نیران، گیس تہِ نیران، مُشُک تہِ یِوان۔ یِم گٔے کیٚمِکَل چینج۔ کانٛہہ تہِ چیٖز اگر أسۍ زالو، تَمیُک مطلب گوٚو سُہ ہسا گٔے کیٚمِکَل چینج۔ أکیٛاہ یِہوٚے کاغذ وٕچھا مےٚ راتھ، کاغذ اگر أسۍ فولڈ کَرون، کاغذ فولڈ کَرُن گٔے فِزِکَل چینج، تِکیٛازِ یہِ کاغذ بدلیو نہٕ کِہیٖنۍ۔ یِہوٚے کاغذ اگر زالون، یہِ کاغذ، اَتھ بَنیٛاو سوٗر۔ ییٚلہِ اَتھ سوٗر بَنیٛاو، سوٗر بَنُن گوٚو، یہِ ہسا گٔے کیٚمِکَل چینج۔ کانٛہہ تہِ چیٖز دَزُن گوٚو، burning is always accompanied by production of heat. یُس تہِ کانٛہہ بٔرنِنٛگ آسہِ، کانٛہہ چیٖز زالُن، زالُن مطلب گوٚو اَتہِ ہسا گٔے کیٚمِکَل چینج۔ یا کانٛہہ دھماکہٕ یُس گژھان چھُ، ایٚکسپلوجن، أسۍ چھِ دھماکہٕ، أسۍ چھِ اَنان تِم ٹاس یِم أسۍ ترٛاوان چھِ، یا فایر کرٛیکٲرٕس أسۍ چھِ ترٛاوان۔ یُس تہِ کانٛہہ ٹاس ترٛاوُن چھُ یا کانٛہہ دھماکہٕ کَرُن چھُ، یُس یہِ ایٚکسپلوجن آسان چھُ، یہِ تہِ چھُ آسان کیٚمِکَل چینج۔ اَمہِ ساتہٕ تہِ چھِ کیٚمِکَل چینج گژھان۔ یُس أسۍ اَنان چھِ، سُہ مَشٲلۍ اَنان چھِ، تَتھ چھِ أسۍ دِوان نار، أکِس دِمو أسۍ نار، سُہ چھُ پَتہٕ، تِم چھِ تَتہِ واریاہ دَزان۔ یُس سُہ دَزُن مطلب گوٚو، اَکھ چھِ تَمہِ ساتہٕ ہیٖٹ نیران، بیٚیہِ چھِ تَمہِ ساتہٕ لایٹ نیران، بیٚیہِ چھِ تَمہِ ساتہٕ ساوُنٛڈ نیران۔ اَمیُک مطلب گوٚو، یہِ ہسا گٔے کیٚمِکَل چینج۔ بیٚیہِ چھِ تَمہِ ساتہٕ گیس نیران۔ تَوَے گژھن نہٕ مَشالہِ زالٕنۍ کینٛہہ، تِکیٛازِ اَمہِ سۭتۍ چھُ پُلوٗشَن تہِ گژھان۔ تَوَے گژھِ نہٕ یِمَن فایر ؤرکٕس، گژھِ نہٕ یِم آسان چھِ یِم ٹاس واس، یِم گژھن نہٕ ترٛاوٕنۍ کینٛہہ۔ یِم چھِ آسان کیٚمِکَل چینج، یِمو کیٚمِکَل چینجو سۭتۍ چھِ، یِژھو کیٚمِکَل چینجو سۭتۍ چھُ سون ماحول خراب گژھان۔ یا when food gets spoiled, it produces a foul smell. Shall we call this change a chemical change? یا کُنہِ ساتہٕ چھُ اَسہِ آسان گَرِ تھوٚومُت بَتہٕ، اگر أسۍ بَتہٕ تھاوو گَرِ دۄن ترٛٮ۪ن دۄہَن یِتھَے پٲٹھۍ، یُس سُہ بَتہٕ آسان چھُ، تَتھ چھُ پَتہٕ پھَکھ وۄتھان۔ تَتھ ہٮ۪کوا أسۍ کیٚمِکَل چینج ؤنِتھ؟ سُہ تہِ چھُ اَکہِ قٕسمٕچ کیٚمِکَل چینجی آسان۔ تہٕ اَمہِ سۭتۍ آسہِ، یا نیوٗٹرَلایزیشَن رِیَکشَنٕز یِم أسۍ پَران چھِ، یِم تہِ نیوٗٹرَلایزیشَن رِیَکشَنٕز پَجے اَسہِ پٔتمہِ لیسنہِ منٛز، ییٚلہِ أسۍ ایسِڈ تہٕ بیس رَلاوان چھِ، تَتھ چھِ وَنان أسۍ، یہِ ہسا گٔے نیوٗٹرَلایزیشَن رِیَکشَن۔ تَتہِ چھُ کانٛہہ نوٚو چیٖز بَنان، یُس سُہ نوٚو چیٖز اَتہِ بَنان چھُ، that means it is also a chemical change. سُہ تہِ گٔے کیٚمِکَل چینج۔ وۄنۍ توٚروٕ تۄہہِ یَتھ ویٖڈیوَس منٛز فِکرِ کہِ کینٛہہ کیٚمِکَل چینج کیٛاہ گوٚو، تہٕ بیٚیہِ کیٚمِکَل چینجَن ہٕنٛدۍ فٲیدٕ کیٛاہ چھِ۔ کیٚمِکَل چینجَن چھُ فٲیدٕ تہِ یِوان، تہٕ البتہ کُنہِ ساتہٕ چھِ یہِ کیٚمِکَل چینج اَسہِ نۄقصان تہِ ہٮ۪کان واتنٲیِتھ، یِتھ پٲٹھۍ مےٚ ٹاسٕچ دٔلیٖل ؤنۍ، یا یِتھ پٲٹھۍ یہِ فُڈ سپایل گژھُن چھُ، یِم چھِ کینٛہہ نۄقصان دہ کیٚمِکَل چینج۔ تہٕ تۄہہِ آسہِ یہِ کیٚمِکَل چینج وۄنۍ وارٕ توٚرمُت فِکرِ۔ باقی وسلام۔